پروردگارن دیُت پانے قرار، وۄنۍ یہِ ورضوان من اللہ اکبر۔ فرمووُن، اللہ تعالیٰ سٕنٛز رضامندی چھِ ساروی کھۄتہٕ بوٚڑ چیٖز۔ گویا ییٚمۍ یہِ حٲصِل وۄنۍ کوٚر، تٔمِس میلیو بوٚڑ چیٖز، بٔڑ نعمت، اللہ تعالیٰ سٕنٛز رضامندی، خۄشنوٗدی۔ تہٕ یِمن وَنہِ اللہ تعالیٰ اورَے وۄنۍ رضی اللہ عنہم۔ ہاے ہاے۔ رضی اللہ عنہم۔ اللہ تعالیٰ اورَے دِوان خوشخبری، پروردگار گوٚو سارنٕے صحابن رٲضی۔ یِمن دِژ اللہ تعالیٰ رضامندی ہٕنٛز خوشخبری اورَے۔ کمن؟ مگر یُتُے یوت نہٕ کینٛہہ، ورضوا عنہ۔ اللہ تعالیٰ فرماوان، بٕے ہوت نہٕ، بلکہ یِم تہِ چھِ پننِس خۄدایس رٲضی۔ خۄدا تہِ چھُ صحابن رٲضی، صحابہ چھِ خۄدایس رٲضی۔ اللہ اکبر۔ أکِس جایہِ اللہ تعالیٰ یِہٕنٛز شان اَمہِ آیہِ بیان۔ بیٚیہِ جایہِ فرماوان، والسابقون الأولون من المهاجرين والأنصار۔ قرآن مجید صحابن ہٕنٛز عظمت بیان کران، دپان تِم یِمو ایمان اننس منٛز مہاجرو منٛز، انصارو منٛز پہل کٔر، سبقت کٔر، گۄڈے اوٚنُکھ ایمان۔ مہاجرو تہٕ انصارو منٛز یِمو گۄڈے اوٚن، امہِ پتہٕ بیٛاکھ جماعت تہِ رۄب کران بیان، والذین اتبعوہم۔ رۄب دپان، امہِ پتہٕ یِمو یِہنٛز اتباع کٔر۔ کٕہٕنٛز اتباع؟ مہاجرو، انصارو منٛز یِمو گۄڈٕنیتھ ایمان، رۄب کران یِہنٛز عظمت بیان، رۄب کران یِہُنٛد ایمان بیان، رۄب کران یِہنٛز شان بیان، رۄب کران یِہنٛز خۄشنوٗدی بیان۔ دپان، مہاجرو انصارو منٛز یِمو ایمان اوٚن، گۄڈٕ السابقون، سبقت کٔرٕکھ ایمان اننس منٛز۔ یُس سبقت نی کُنہِ تہِ بارس منٛز، مردانگی چھِ أتھۍ منٛز آسان زیادٕ۔ امہِ ساتہٕ چھِ سٲری ہچکچاہٹ کران، کروا کِنہٕ نہٕ۔ مگر ییٚلہِ باہمت نیرِ کانٛہہ انسان، یہ کرتا ہے، امہِ پتہٕ چھِ پتہٕ أمِس پتہٕ پتہٕ باقٕے پکان۔ مگر اللہ تعالیٰ تِمن مُتعلق تہِ خوشخبری دِوان، دپان، یِمو لوٗکو سبقت کٔر مہاجرو منٛز، انصارو منٛز، والذین اتبعوہم، امہِ پتہٕ یِم یِمن پتہٕ پتہٕ پٔکۍ۔ امہِ پتہٕ یِمو وۄنۍ ایمان اوٚن، بوٗزتو وۄنۍ یِمن کیٛاہ چھُ۔ والذین اتبعوہم بإحسان، یِمو رٕتۍ پٲٹھۍ یِمن ہٕنٛز اتباع کٔر، پیروی کٔر، یِمن پتہٕ پتہٕ پٔکۍ، یِمن تہِ ونان رۄب رضی اللہ عنہم ورضوا عنہ۔ یِمن تہِ گوٚو رٲضی خۄدا تہٕ یِم گٔے رٲضی ذاتِ پاکہِ حضرتِ۔ بیٚیہِ جایہِ بنٲوِن یِم معیار۔ فرمووُس، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اے میانیو نبی سٕنٛدیو صحابو، اگر یِم لوٗکھ تُہنٛدی پٲٹھۍ ایمان انن، فَقَدِ اهْتَدَوْا، یِم تہِ لبن ایمان، نجات، یِمن تہِ میلہِ ہدایت۔ یِم لوٗکھ تۄہہِ پتہٕ یِنہٕ وٲلۍ چھِ یا تُہنٛدِس دورس منٛز ٲسۍ صحابہ، اگر یِم تُہنٛدی پٲٹھۍ ایمان انن، گویا اللہ تعالیٰ ہن بنوو صحابن ہُنٛد ایمان معیار۔ صحابن ہُنٛد ایمان کیٛاہ بنووُن؟ معیار، پیمانہٕ۔ دوٚپُن، یِمن ہُنٛد ایمان یِہنٛدِس ایمانس برابر گژھِ، معیارس وُترِ، تِمے یِن مومن قرار دِنہٕ۔ تِہُنٛدُے ایمان چھُ صحیح ایمان۔ پٔکِو وۄنۍ سورہ بقرس کُن جلدی، بہٕ دِمہٕ اشارے ہوت قرآنٕکۍ آیات۔ سورہ بقرس کُن ییٚلہِ پٔرِو، اللہ تعالیٰ اکہِ جماعتُک بیان کران، تِمن لوٗکن ہُنٛد، وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا، تِمن لوٗکن ہٕنٛز اکھ جماعتھا یِم دپان اسہِ اوٚن ایمان۔ مگر یہِ جماعت چھِ نبی سٕنٛدِ زمانٕچ جماعت۔ مےٚ کُن چھِوا سٲری ہُشارٕے؟ اَمِکۍ روٗٹس چھِ وٕنہِ تہِ پکان، یہِ روزِ صبح قیامتس تام۔ مگر بیان یِمن ہُنٛد چھُ، یہِ چھُ در زمانۂ محمد۔ اکھ جماعت دپان رب، وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا۔ لوٗکو منٛز چھِ أڑۍ لوٗکھ، مَن يَقُولُ، یِم دپان اسہِ اوٚن ایمان، اسہِ اوٚن۔ یہِ چھُ حضوٗرن ہُنٛد دور۔ صحابن ہٕنٛدِس ایمانس چھُ رب اورے ونان، یِمو اوٚن ایمان۔ یہِ کُن چھِوا سٲری توجہ تھٲیِتھ؟ صحابن چھُ امہِ معیارُک ایمان، یِہنٛدِس ایمانس چھُ رب اورے ونان، یِمو اوٚن ایمان۔ مگر أتھۍ زمانس منٛز چھِ اکھ جماعت، یِمن مُتعلق رب دپان، یقول، یِم چھِ ونان آمنا۔ تُہۍ چھِو حض مےٚ کُن سٲری؟ زٕ جماعت۔ أکِس جماعتس ووٚن اورے خۄداین، یِمو اوٚن، مۄکلیو، یِہنٛدِس ایمانس کیٛاہ ونُن چھُ وۄنۍ؟ یِم کٕم چھِ؟ اللہ تعالیٰ دِنیو جزائے خیر۔ یِم کٕم چھِ؟ بیٚیِس جماعتس مُتعلق کیٛاہ ووٚنُن؟ دوٚپُن، یقول، یِم چھِ ونان، آمنا۔ شاباش۔ اللہ اکبر۔ یِم نبی سٕنٛدِس زمانس منٛز ونان اسہِ اوٚن ایمان، یِم آسن نمٲزۍ تہِ، یِم آسن عبادت گزار تہِ، یِم ما ہیٚکن نمازِ بغٲرٕے ؤنِتھ اسہِ اوٚن ایمان؟ ایسا ہو ہی نہیں سکتا نبی سٕنٛدِس زمانس منٛز۔ یِمن آسہٕ سارے عملہٕ، توے ٲسۍ یِم ونان اسہِ اوٚن ایمان۔ مگر اللہ تعالیٰ ہن دیُت یِمن یورٕ جواب، یا رسول اللہ، وما هم بمؤمنین، بہٕ چھُسے ونان یِم چھِنہٕ مومنٕے۔ یہِ چھُ قرآن سورہ بقرُک دوٚیمُے رکوع ییٚلہِ تُہۍ پٔرِو۔ ؤنِو یِمو ووٚن اسہِ اوٚن ایمان۔ اَکہِ لَٹہِ سٲری، میں قرآن سنا رہا ہوں۔ مےٚ ووٚن، ییٚلہِ أسۍ صحابن ہٕنٛدِ ایمانٕچ کتھ کرو، یِہنٛدِس ایمانس چھُ ضمانت دِوان پانے کُس؟ مگر یہِ جماعت تہِ درٛاے اَمے زمانہٕ نبی سٕنٛدِس دورس اندر۔ یِم اعلان ٲسۍ کران، آمنا باللہ، اسہِ اوٚن کٔمِس ایمان؟ وارٕ سٔنزیو۔ زمانۂ رسولس منٛز یِم ونن اسہِ اوٚن، وبالیوم، بیٚیہِ اوٚن آخرتس تہِ، یِمے زٕ چیٖز چھِنہ اہم۔ سبحان اللہ۔ وۄنۍ گوٚژھ رۄب یِمن تہِ دیُن سند، آ، یِمو تہِ اوٚن ایمان، مگر نہ، وما هم بمؤمنین۔ اللہ تعالیٰ أتھی واپس دِوان جواب، اے نبی، یِہُنٛد دعویٰ ایمان چھُ بیکار۔ بہٕ چھُسے ونان، یِم چھِیی نہٕ مومن۔ یِہنٛدِ وننہٕ باوجود چھُ رۄب ونان، بہٕ چھُسے ونان، یِم چھِنہٕ مومن۔ مےٚ دوٚپ، میانہِ رۄبا، یِمن کیٛاہ دلیٖل؟ رۄب دپان، فی قلوبہم مرض۔ یِہنٛدٮ۪ن دِلن منٛز چھُ دود۔ یِہنٛدٮ۪ن دِلن اندر چھُ تکلیف۔ وما هم بمؤمنین۔ یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم۔ اللہ تعالیٰ فرماوان، یِم چھِ یژھان خدایس دھوکہٕ دیُن۔ یِم ونان اسہِ اوٚن ایمان، یِم کیٛاہ یژھان خدایس؟ مےٚ کُن چھا سٲری ہُشارٕے؟ یِم کیٛاہ یژھان خدایس؟ وما هم بمؤمنین، بہٕ چھُسے ونان یِم چھِنہٕ مومن۔ یخادعون اللہ۔ اکھ نقطہٕ تھٲیزیو یاد ییٚتھس، اتھ چھُ ترجمہٕ کوٚرمُت واریاہو اردو کرن والیو، تِمو لیوٚکھمُت، یِم چھِ خدایس دِوان دھوکہٕ۔ یِم چھِ دپان، اسہِ اوٚن ایمان۔ رۄب دپان، یِمو اوٚن نہٕ ایمان کینٛہہ۔ مگر رۄب ووٚن أتھی، یخادعون اللہ۔ اتھ چھُ ترجمہٕ کوٚرمُت واریاہو، یِم ہسا چھِ خدایس دِوان دھوکہٕ۔ مگر محدث بریلوی امام احمد رضا کوٚر بڑٕ محتاط، ایمان افروز تہٕ توحیدی ترجمہٕ۔ جوان دِن مےٚ توجہ۔ ایمان افروز، محتاط تہٕ توحیدی ترجمہٕ۔ آز کل چھِ واریاہ لُکھ دپان، أسۍ چھِ توحید وٲلۍ، آ جاؤ سنو توحید کس چیز کا نام ہے۔ ایک جملہ جاتے جاتے سنیے، محبت سے بولیے سبحان اللہ ایک مرتبہ اونچی آواز سے۔ کیا کوٚرُکھ ترجمہٕ؟ یخادعون اللہ۔ یِمن خداین ووٚن، یِم چھِنہٕ مومن۔ یخادعون اللہ۔ کیا لیوٚکھُکھ ترجمن منٛز؟ یِم ہسا دپان اسہِ، یِم چھِ دِوان خدایس کیا؟ دھوکہٕ۔ اللہ، اعلیٰ حضرت دپان، ہیو، تُہۍ توحیدٕکۍ دم بران چھِو، دھوکہٕ چھِ تٔمِس دِوان، ییٚمِس دھوکہٕ لگہِ۔ وٕچھِو توحید۔ دعویٰ کرُن گوٚو الگ چیٖز۔ اتہِ کوٚر نا أکۍ جماعتن دعویٰ، أسۍ چھِ مومن، مگر چلیوکھا؟ یُس حض وۄنۍ بہٕ ونو، ومن الناس من یقول۔ بہٕ کرٕ بس 5 منٹ دِیِو مےٚ، بہٕ کرٕ انشاءاللہ توجہ، کینٛہہ چھُنہٕ پرواے، مےٚ چھُ توجہ۔ مےٚ کُن تھٲیِو خیال۔ یہِ کُن چھِوا سٲری ہُشارٕے؟ نبی سٕنٛدِس زمانس منٛز کوٚر نا أکۍ جماعتن دعویٰ آمنا۔ ؤنِو سٲری۔ دعویٰ دیُت نا، مگر دلیل کیٛاہ چھس؟ کِہیٖنۍ نہٕ۔ پروردگار دوٚپ، وما هم بمؤمنین، یِہنٛدِ دعویٰ وننہٕ سۭتۍ کیٛاہ گژھِ؟ بہٕ چھُسے ونان، یِم چھِنہٕ مومن۔ یِتھے پٲٹھۍ اگر کانٛہہ آز ناو لگایہِ، ٹائٹل لگایہِ پانس توحیدی، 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 ناو تھاوُن چھُ سہل۔ کٲنٛسہِ ونو وٕنۍ ناو ولی اللہ، یہِ بنہِ نہٕ ولی اللہ امہِ سۭتۍ۔ ہاں؟ ناو تھاونہٕ سۭتۍ چھُنہٕ کانٛہہ ولی بنان کینٛہہ۔ اگر کٲنٛسہِ وٕنۍ ولی اللہ ناو تھاوو، کانٛہہ تھاوِ پانس توحیدی ناو، یہِ چھُنہٕ توحیدی ناو تھاونہٕ سۭتۍ کانٛہہ بنیو توحیدی تہٕ باقٕے ژھٕنٮ۪کھ ژٕ شرکس منٛز۔ سنو، اسی لیے انصاف کی عینک لگا، آ پڑھ، توحید سیکھ، آ جا میں بتاتا ہوں۔ ییٚلہِ یخادعون اللہ، اتھ ییٚلہِ ترجمہٕ کوٚر توحیدی لوٗکو، یِمو لیوٚکھ أنۍ کھلے، دوٚپُکھ، یِم چھِ دِوان خدایس دھوکہٕ۔ اعلیٰ حضرت علیہ رحمہ محدث بریلوی دپان، ہیو، ژےٚ دعویٰ چھُے توحیدُک، ژےٚ روٗدُے نہٕ یہِ تہِ خیالٕے، دھوکہٕ چھِ تٔمِس دِوان ییٚمِس لگہِ۔ نہیں سمجھا؟ بڑی پیاری بات میں دے رہا ہوں۔ دھوکہٕ چھِ تٔمِس دِوان ییٚمِس لگہِ، ییٚمِس نہٕ دھوکہٕ لگہِ، تٔمِس کیٛاہ دھوکہٕ دِمو؟ ییٚمِس نہٕ دھوکھے لگی، تٔمِس کیٛاہ دھوکہٕ دِمو؟ اب بتاؤ، یِمو یہِ لیوٚکھ، یِم چھِ خۄدایس دھوکہٕ دِوان۔ دپ اَمہِ حساب تیٚلہِ خۄدایس لگان دھوکہٕ تہٕ یِم چھِس دِوان۔ یہ ان کی توحید ہے۔ آؤ اب ہماری توحید سنو۔ یِمن تۄہہِ شرکٕچ لیبل لگٲومٕژ چھو، اب یہاں سے توحید سیکھو۔ فاضل بریلوی، محدث بریلوی رحمۃ اللہ لیکھان، یہ اللہ کو دھوکہ دینا چاہتے ہیں، یہ اللہ کو دھوکہ چاہتے ہیں۔ اللہ کو جب لگتا نہیں تو ان کا چاہنا ہی بیکار ہو جاتا ہے۔ ہاں۔ یِم چھِ دھوکہٕ یژھان دیُن۔ اکھ گوٚو دھوکہٕ۔ رئیس احمد چھُ مےٚ ترٛیش دِوان، بہٕ چھُس چٮ۪وان۔ یہِ چھُ مےٚ دِوان۔ تُہۍ چھِوا مےٚ کُن سَنان تھوڑا؟ یہِ چھُ دِوان۔ یعنی یہِ چھُ لگاتار مےٚ دِوان تہٕ بہٕ چھُس چٮ۪وان۔ ییٚلہِ بہٕ چٮ۪وان تہٕ یہِ چھُ دِوان۔ بیٛاکھ گوٚو، یہِ چھُ یژھان دیُن۔ وُنہِ دِژٕن نہٕ کینٛہہ۔ دِژٕن نہٕ۔ بہٕ چھُس نہٕ چٮ۪ونٕے، نہ چھِ مےٚ لگنٕے، نہ چھِ مےٚ، یہِ چھُ یژھان دیُن، وُنہِ ما دِژنٕے۔ منافق چھِ یژھان دھوکہٕ دیُن۔ یژھان چھِ، مگر یِہُنٛد یژھُن چھُ یژھنس تانی روزان۔ ییٚلہِ نہٕ خۄدایس لوٚگُے دھوکہٕ، تٔمِس کیٛاہ دھوکہٕ دِنہِ؟ ؤنِو، وۄنۍ چھا توحیٖدی کِنہٕ ہُہ؟ نہ، انصاف کٔرِو، انصاف۔ مےٚ ووٚن نا، ٹائٹل لگاوُن چھُ سہل۔ انصاف کٔرِو۔ رۄب سٕنٛدِس عظمتس کرا احمد رضان تحفظ کِنہٕ یِمو نام نہاد توحیٖدیو؟ بوزِو، دوٚپُن، یِم چھِ یژھان خۄدایس تہٕ دھوکہٕ، مگر رب العالمین چھُ دھوکہٕ لگنہٕ نِش پاک۔ ییٚلہِ نہٕ تٔمِس دھوکَے چھُ لگان۔ اعلیٰ حضرتس دوٚپُکھ، تۄہہِ کتہِ کوٚڑوٕ یہِ ترجمہٕ؟ دوٚپُن، یہِ چھُ یِہوٚے آیت ونان، وما يخدعون، یِم چھِنہٕ یہِ دھوکہٕ دِوان إلا أنفسهم، یِم چھِ پننٮ۪نٕے پانن یِم دھوکہٕ دِوان۔ ییٚلہِ نہٕ خۄدایس لوٚگُے، یہِ لوٚگ یِمن پانسٕے۔ ییٚلہِ نہٕ خۄدایس لوٚگُے، یہِ لوٚگ یِمن۔ اب آگے بڑھو، جو مجھے اصل بات کہنی تھی ایمان کے حوالے سے ہے۔ ؤنِو وۄنۍ، أکۍ جماعتن، تِمن دوٚپ خۄداین، یِمو اوٚن ایمان، تِم گٔے صحابہ۔ مگر بیٛاکھ جماعت، یِم اورٕ ونان اسہِ اوٚن ایمان، مگر رۄب چھُکھ دپان، یِم چھِی نہٕ مومن کینٛہہ۔ بوز وۄنۍ، یِمن آو وننہٕ، اگر تۄہہِ وۄنۍ ایمان انُن چھُو۔ یہِ کٕمن آو وننہٕ وۄنۍ؟ اتھ جماعتس، یِم دپان اسہِ اوٚن ایمان، مگر رۄب چھُ دپان یِمو اوٚنُے نہٕ ایمان، یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُے؟ دود۔ بوز وۄنۍ، وَإِذَا قِيلَ لَهُمْ، گۄڈٕ بوز یِہُنٛد صفت اکھ۔ وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ، ییٚلہِ یِمن وننہٕ چھُ یِوان، ہے، فساد مت کٔرتو۔ شاباش، شاباش، ییٚلہِ یِمن وننہٕ چھُ یِوان، قالوا انما نحن مصلحون، یِم دپان أسی چھِ اصلاح کران۔ رۄب چھُکھ دپان فساد مہٕ کٔرِو، تُہۍ وٕچھِو خۄدایس مقابل کیٛاہ چھِ ونان۔ رۄب دپان تُہۍ مہٕ کٔرِو، دپ ییٚمِس رۄب دپہِ ژٕ چھُکھ فساد کران، یہِ چھا فسٲدۍ کِنہٕ کِہیٖنۍ نہٕ؟ وٕچھ أمۍ سُنٛد واپس اورٕ جواب کیٛاہ چھُ۔ دپان چھُس انما نحن مصلحون، اے خۄدایا أسی ہے چھِ اصلاح کران۔ سارے آیہِ نہٕ کتھ سمجھ کینٛہہ۔ اگر یِمن اے بی سی ونے ہے فساد مہٕ کٔرِو، یِم دپہن أمِس ہے نہ ژٕ چھُکھ کران فساد، أسۍ چھِنہٕ کران۔ یِمن چھُ خۄدا ونان فساد مہٕ کٔرِو۔ بات بڑی پیاری میں دے رہا ہوں، اونچا بولیے۔ اگر یِمن صحابی کانٛہہ دپہِ ہے فتنہٕ مہٕ کٔرِو، یِم دپنس ہے ژٕ چھُکھ انسانٕے، أسۍ چھِ انسان، فتنہٕ چھُکھ ژٕ کران۔ یِتھ پٲٹھۍ آز ٲسۍ دپان کٲنٛسہِ ہے ڈوٚلمُت چھُکھ ژٕ، سُہ دپان ییٚمِس نہ ژٕ، یہِ چھُ انسٲنی جنگ اکھ۔ مگر ییٚتہِ وۄنۍ رۄب وۄنۍ یِمن اورے فساد مہٕ کٔرِو۔ ؤنِو یِم چھا صاف فسادس پٮ۪ٹھ؟ دیٖوٕ جواب۔ ییٚتہِ قرآن رۄب وۄنۍ نبی سٕنٛدِ ذٔریعہٕ یِمن مطلب فساد مہٕ کٔرِو، یِم چھا صریح فسادس پٮ۪ٹھ؟ یِم چھا واضح فسادس پٮ۪ٹھ؟ یِم چھا نٔنۍ پٲٹھۍ فسادس پٮ۪ٹھ؟ مگر جواب بوٗزِو یِمن فسادٮ۪ن ہُنٛد۔ رۄب ونان یِمن تُہۍ چھِو فسٲدۍ۔ انما نحن مصلحون۔ دوٚپُن، ہے، أسۍ ہے اصلاح کران چھِ۔ وۄنۍ کتہِ سمجھایہِ تِم ژٕ؟ ییٚلہِ یِم پروردگارس چھِ واپس دِوان جواب، ہے، اصلاح چھِ أسی کران۔ خۄدا دپان، ژٕ چھُکھ فساد تُلان۔ یِم دپان، أسی چھِ۔ بوز تہٕ وۄنۍ رب العالمینن کیٛاہ ووٚن؟ دوٚپُن، اولئک هم المفسدون۔ یِہنٛدِ دعویٰ ایٖمٲنی سۭتۍ تہِ چلہِ نہٕ، یِہُنٛد یہِ اصلاح کرنُک دعویٰ تہِ چلہِ نہٕ۔ اولئک هم المفسدون۔ اصل چھِ یِمے فساد کرن وٲلۍ۔ بہٕ چھُس دَپان، معیار چھُ مےٚ اصلی، مےٚ وَنُن، بہٕ واتہٕ توٚتھُے۔ وَإِذَا قِيلَ لَهُمْ، وۄنۍ ییٚلہِ یِمن چھُ وَننہٕ یِوان۔ شاباش، اتھ جماعتس۔ تیٚلہِ سا کتھ جماعتس؟ یِم دپان اسہِ اوٚن، مگر رب دپان یِمو اوٚن نہٕ ایمان۔ یِم یژھان دھوکہٕ دیُن کٔمِس؟ بیٚیہِ مومنن، مگر دھوکہٕ لگان یِمن۔ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ؟ یِم چھِ سٲری آیاتُک بہٕ مفہوم کران، ٹایم چھُ مےٚ اجازت دِوان عربی، قرآن پاک پرنس کینٛہہ تہٕ متن۔ یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ؟ دود۔ اتھ دٲدِس چھُ یِمن دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر۔ ژوٗرِم چیٖز، ژوٗرِم کیٛاہ چھُ یِوان؟ ییٚلہِ یِمن وننہٕ یِوان، شاباش، شاباش۔ فتنہٕ فساد مہٕ کٔرِو کینٛہہ، یِم کیٛاہ دِوان اورٕ جواب؟ اصلاح چھِ أسی کران۔ بوز تو وۄنۍ رب کیٛاہ ونان۔ یہِ حظ یِم سارے کتھ کٔرۍ خۄدایَن ریجیکٹ۔ دوٚپُن، واہ! وۄنۍ ییٚلہِ ژےٚ ایٖمانکُے دعویٰ چھُ، ییٚلہِ ژٕ ونان چھُکھ وۄنۍ اَنہٕ بہٕ ایٖمان، یا مےٚ اوٚن ایٖمان، بوز، وَإِذَا قِيلَ لَهُمْ آمِنُوا۔ چون دعویٰ ایٖمان چلی نہٕ کینٛہہ۔ رب چھُے دپان، یُس بہٕ بناوے معیار، سُے چھُ ایٖمان۔ یۄس بہٕ دِمے وتھ، سۄے چھے وتھ۔ یۄس بہٕ ونے وتھ، سۄے چھے وتھ۔ یہِ کُن بہٕ ہاوتھ، تُکنُے چلاوُن چلُن چھُے۔ خبردار، چٲنۍ دعویٰ چلن نہٕ کینٛہہ۔ وَإِذَا قِيلَ لَهُمْ آمِنُوا۔ مےٚ کُن دِیِو جواب۔ یِم ٲسیا ونان اسہِ اوٚن ایٖمان؟ آے تۄہہِ یٲری، بڑٕ ہُشار، الحمدللہ۔ من یقول آمنا۔ یِم ٲسیا ونان؟ سورہ بقرہ کِنۍ دوٚیمِس رکوع۔ یِم ٲسۍ ونان۔ یِمن کوٚر نہٕ ربن یِہُنٛد دعویٰ ایکسپٹ۔ وۄنۍ دوٚپ ربن، ؤلِو وۄنۍ، وۄنۍ ونہو بہٕ، ییٚلہِ وۄنۍ ایٖمان چھُ اَنُن۔ آ، دعویٰ چلہِ نہٕ، کرٛٮ۪کہٕ چلن نہٕ، ٹائٹل چلہِ نہٕ۔ ول وۄنۍ دی رب ٹائٹل۔ خدایا کیٛاہ؟ دوٚپُن، اذا قیل لهم آمنوا۔ ییٚلہِ یِمن وننہٕ چھُ یِوان، "ہیو، أنِو ایٖمان۔" کما آمن الناس۔ خداے گوٚژھ وَنُن، "آمنوا باللہ ورسولہ۔" ایٖمان أنِو خدایس بیٚیہِ رسوٗلِ خدایس۔ ایٖمان أنِو قرآنس۔ نا، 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 نا۔ دوٚپُن، ییٚمے سۭتۍ چھِ یِم گُمراہ گژھان، ییٚلہِ یِم دعویٰ کران۔ مےٚ دوٚپ، پروردگارا، تیٚلہِ کیٛاہ؟ دوٚپُن، ایٖمان اننہٕ خٲطرٕ تہِ بنٲیِو پننِس ایٖمانس تہِ گۄڈٕ اِمام۔ ایٖمان اننہٕ خٲطرٕ تہِ بنٲیِو گۄڈٕ ایٖمان اننس اِمام۔ مےٚ دوٚپ، مولا، کمہِ آیہِ؟ دوٚپُن، آمنوا۔ ییٚلہِ یِمن وۄنۍ بیٛاکھ چیٖز چھُ یِوان وننہٕ، أنِو وۄنۍ ایٖمان، مگر کِتھ پٲٹھۍ؟ کما آمن الناس، جیسے نبی کے صحابہ نے ایمان لایا ہے۔ ہائے ہائے۔ جیسے نبی کے صحابہ نے ایمان لایا ہے۔ وۄنۍ آیا دعوت وۄنۍ دِنہٕ، یِتھ پٲٹھۍ نبی صٲب مون کمو؟ صحابو مون ابو بکر۔ جواب دِیِو مےٚ سٲری، ابو بکر صدیقن مون، فاروق اعظمن مون، جواب دِیِو عثمانہِ، جواب دِیِو حیدرِ کرارن مون، جواب دِیِو مےٚ حضرت بلالن مون۔ یِتھے پٲٹھۍ مٲنۍ ہون تہٕ زٲنۍ ہون خدا تہٕ رسول خدا۔ آمنوا کما آمن الناس۔ اے لوگو، ایمان أنِو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ لوٗکو اوٚن ایمان۔ امہِ دۄہ کٕمو اوس اوٚنمُت ایمان؟ اکہِ لٹہِ دِیِو مےٚ جواب، بہت محبت سے۔ اکہِ دۄہ، امہِ دۄہ کٕمو اوس اوٚنمُت ایمان؟ دپ صحابو۔ کۭتیاہ اوس اوٚنمُت، کیٛاہ اوس اوٚنمُت، مگر اوٚنمُت کٕمو اوس ایمان؟ یِم ٲسۍ نا ایمان اننہٕ سۭتی صحابی بنیمٕتۍ۔ خدایَن کیٛاہ دوٚپُکھ؟ أنِو یِتھے پٲٹھۍ ایمان، یِتھ پٲٹھۍ یِمو اوٚنمُت ایمان۔ ہاے، ہاے، ہاے۔ اب پتہ چلا، پروردگارن دوٚپ، ایمان اننہٕ خٲطرٕ چُنِہوکھ تِم لوٗکھ، یِمو تۄہہِ برونٛٹھ ایمان آسہِ اوٚنمُت گۄڈٕنٮ۪تھ، یِم خدایس سۭتۍ جُڑیمٕتۍ آسن، یِمو تعلق بنوومُت آسہِ خدایس تہٕ رسوٗلِ خدایس سۭتۍ۔ ییٚلہِ تُہُنٛد ایمان تِہنٛدِس ایمان کِس پیمانس پٮ۪ٹھ وُترِ، تب مومن مانے جاؤ گے۔ اگر نہیں اترا، اگر وتھ ٹٲوِو، اوے ووٚن حضوٗرو ہوٚتہِ، علیکم بسنتی۔ ییٚلہِ فتنن ہُنٛد دور وۄتھِوٕ، ییٚلہِ کٔمۍ سُنٛد طریٖق؟ نبی سُنٛد طریٖق۔ بیٚیہِ آیہِ تۄہہِ یٲری۔ بیٚیہِ وسنت خلفاء راشدین۔ بیٚیہِ رٔٹۍزیو میانٮ۪ن ژورن یارن ہُنٛد دامن۔ امہِ برونٛہہ کہِ بہٕ پکہٕ بیٚیہِ 2-5 منٹ برونٛٹھ پہن، یپٲرۍ چھُ انتظامی طرفہٕ مےٚ اشارٕ میلان، تۄہہِ چھو پتہ وقتٕے چھنہٕ جمعہ پٮ۪ٹھ زیادٕ وسعت آسان کینٛہہ، یِمو کوٚر وۄنۍ اصرار یہِ۔ تہٕ بہرحال یِمن تہِ اوس شوق یہِ واریاہ کالہٕ، اللہ تعالیٰ ہن کوٚر یہِ شوق پوٗرٕ انشاءاللہ۔ زیادٕ تفصیلی گفتگو چھُنہٕ ہٮ۪کان گٔژھِتھ کینٛہہ، بہٕ دِمہٕ اکھ زٕ اشارٕ، امہِ پتہٕ بیٚیہِ اطمینان تھٲیِو تُہۍ برقرار انشاءاللہ رحمان۔ ییٚتہِ چھُ اکھ تاریخی اکھ سکوٗل اکھ اَسہِ مسجد سٕنٛدِس صحنس منٛز۔ یہِ چھو تۄہہِ سارنٕے پتہ، أمۍ سکوٗلن کۭژاہ علمی خدمات چھِ انجام دِژمٕژ ضلع پُلوامہِ خٲطرٕ۔ سُہ دۄہراوُن چھُنہٕ وٕنکیٚس ضروٗرت کینٛہہ۔ واریاہ سٹوڈنٹ آسن تِم، واریاہ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ آسن بِہِتھ تِم، یِمو امے سکوٗل منٛز پوٚرمُت تہِ آسہِ وٕنکیٚس، تِم تہِ آسن واریاہ یتھ مجلس منٛز انشاءاللہ زیٖنت بٔنِتھ۔ تہٕ مگر حالاتو کھیوٚو تیُتھ پلٹ، یہِ سکوٗل سپدیو گُمنام، اتھ گٔے انتہٲیی کمزوری۔ تہٕ فاینلی وٲژ وۄنۍ انتظامیہ اتھ چیٖزس پٮ۪ٹھ، الحمدللہ، کینٛہہ کال ہٮ۪تھ، کہِ سکوٗل چھُ وٕنکیٚس جایہِ جایہِ وۄنۍ چلان، الحمدللہ، واریاہ سکوٗل۔ تہٕ ضروٗرت چھِ، ییٚتہِ گوٚژھ علمِ رسولُک نوٗر گژھُن روشن دارالعلوم چہِ شکلہِ منٛز۔ اَسہِ کوٚر ایپریشیٹ یِمن۔ اَسہِ گوٚو گۄڈٕنیُک مُلاقات آز برونٛٹھ آز 3 رٮ۪تھ، مےٚ باسان، محترم عاظم صٲبس سۭتۍ۔ بشیر صٲب آیہِ پنٕنۍ سٲرٕے انتظامیہ، یِم ذمہ دار چھِ اَسہِ محترم ییٚتھس، یِم عبدالرشید صٲب چھِ، یِم محمد یوسف صٲب چھِ، یِم آیہِ سٲری توٚت، الحمدللہ رب العالمین۔ الگ الگ ناو ہٮ۪نُک چھُم نہٕ وٕنکیٚس موقعہٕ کینٛہہ۔ بہرحال، بڑٕ معتبر شخصیات چھِ یِم، الحمدللہ۔ بڑٕ دِل گوٚو اَسہِ تہِ خۄش۔ تہٕ الحمدللہ، أسۍ چھِ عمری لحاظ یِمن واریاہ کم، تہٕ مگر الحمدللہ، رۄب سُنٛد فضل کرم احسان، اَسہِ سۭتۍ مُلاقات، سانہِ یِم دیٖنی، عوٲمی، اصلٲحی کامہِ وٕچھِتھ گٔے یِم تہِ الحمدللہ مُتٲثر واریاہ۔ اللہ تعالیٰ تھٲیِن یِم سارے قبوٗل۔ تہٕ یِم گٔے ییٚمہِ کتھِ خٲطرٕ تیار، تہٕ أسۍ حظ کھلاو ییٚتہِ اکھ دارالعلوم کھڑا، مگر یتھ گٔژھ روزٕنۍ نگرٲنی صوت الاولیہٕچ۔ الحمدللہ رب العالمین، اَسہِ دیُت یِمن بھرپوٗر سپورٹ۔ اَسہِ سوٗز ییٚتہِ علماہن ہُنٛد ٹیٖم تہِ، واریاہ لٹہِ آیہِ تہِ تِم، مزید تہِ چھِ یِمن سۭتۍ رٲبطس منٛز۔ بہٕ یژھٕ گۄڈٕ تۄہہِ، بہٕ چھُس ذٲتی تہِ اتھ حمایت کران، ضلع پُلوامہِ کِس یتھ سینٹرس منٛز گژھِ ضروٗری اکھ سُنی صحیح العقیدہ مدرسہٕ قٲیِم گژھُن۔ تُہۍ چھا سٲری یتھ تٲییٖد کران انشاءاللہ؟ باقی روٗد صوت الاولیہُک سپورٹ، سُہ آسہِ انشاءاللہ برابر تۄہہِ ہر وِزِ، درسی لحاظ، استادن ہٕنٛدِ لحاظہٕ، بچن ہٕنٛدِ لحاظہٕ۔ بیٚیہِ کرٕ بہٕ گُزٲرِش، یہِ چھُ وُنہِ نوٚوُے نوٚوُے کوٚرمُت شروٗعات، اتہِ چھِ استاد تہِ اویلیبل، انتظامات تہِ چھِ بہتریٖن انشاءاللہ، قیام و طعامُک تہِ۔ بہٕ کرٕ تۄہہِ گُزٲرِش، مین ضلع پُلوٲمِس منٛز اگر تُہۍ یژھان چھِو پنٕنۍ بچہِ دیٖنی مدرسس منٛز پرناوٕنۍ، بہتریٖن دیٖنی تعلیٖم سۭتۍ آراستہٕ کرٕنۍ، حفظ قرآن، ناظرہ قرآن، درس نظامی وغیرہ، سورُے انتظام روزِ اویلیبل۔ تُہۍ کٔرِو یِژھ نہٕ تِژھ کوٗشِش پنٕنۍ بچہِ، یِم تُہۍ یژھان چھِو، کوٗشِش کٔرِو پنٕنۍ بچہِ مدرسس منٛز ترٛاونہٕ خٲطرٕ، تہٕ گۄڈٕنِچ ترجیح دِنۍ پنٕنۍ پُلوامہِ کِس ییٚتھۍ مدرسس، کیازِ چھُ نوٚو مدرسہٕ، بیٚیہِ چھُ سینٹرس منٛز، یہِ گژھِ قٲیِم گژھُن انشاءاللہ۔ تُہۍ چھا سٲری یتھ تٲییٖد کران انشاءاللہ الرحمن؟ الحمدللہ رب العالمین۔ اَسہِ چھِ ییٚتہِ محترم اکرم صٲب تہِ بِہِتھ۔ مےٚ اوس، ماشاء اللہ، یِمو اوس دوٚپمُت، تِم چھِنہٕ شاید آز ییٚتہِ کینٛہہ، اَوَے پیوٚو نہٕ مےٚ ٲدۍ یِہُنٛد توجہ۔ مےٚ دوٚپ، یِم ما آسن آز کُنہِ جایہِ لٔگمٕتۍ آوٕرۍ۔ بہرحال، بڑٕ خوشی گٔے آز یِمن بڑٮ۪ن بڑٮ۪ن شخصیاتن سۭتۍ تہِ گوٚو مےٚ مُلاقات۔ بہٕ کرٕ، بس بہٕ نِمہٕ تُہُنٛد بیٚیہِ 2-5 مِنٹ، مگر تَمہِ برونٛٹھ کرٕ بہٕ گُزٲرِش، یِمن چھُ انتہٲیی ضروٗرت مدرسہٕ آز تُہنٛدِ معاونتٕچ۔ تعاونوا علی البر والتقوی۔ رب العالمین چھُ دپان، اکھ أکِس کٔرِو نیکین منٛز مدد۔ حضرت علی رضی اللہ عنہ چھُ فرماوان، سُہ گوٚو یہِ کہِ اگر اکھ دیٖنی طالب علمس پٮ۪ٹھ 1 درہم ژٕ خرٕچ کرکھ، 1 درہم، کوہِ احدس برابر میلی ژےٚ ثواب تتھ۔ یہِ چھَنہٕ لۄکٕٹ کتھا، ییٚتھس حافظ قرآن تیار گژھن، ییٚتھس عالم دیٖن تیار گژھن۔ حضورو فرموو، ییٚلہِ قیامت واتہِ، حاجی، سخاوت کرن وول، عبادت گزار، تہجد گزار، مجاہد فی سبیل اللہ، یِم سٲری عالم دیٖن، یِم لاگن پانہٕ ؤنۍ بحث، اکھ دپہِ بٕے گژھٕ گۄڈٕ جنتس، بیٛاکھ دپہِ بٕے، بیٛاکھ دپہِ بٕے۔ یِمن ونہِ سارنٕے اللہ تعالیٰ، تُہۍ ؤنِو، اے نماز گزار، اے حاجی، اے فلانی، ژٕ کٔمۍ خٲطرٕ کوٚرُکھ امہِ خٲطرٕ تیار؟ یِم سٲری دپن، أسۍ کٔرۍ عالم دیٖنن تیار امہِ خٲطرٕ۔ رۄب دپہِ، تیٚلہِ ؤنِو تُہی گۄڈٕنیتھ کٔمِس چھُ حق تیٚلہِ جنتس گژھنس؟ یِم دپن سٲری، عالم دیٖن سٕے چھُ گۄڈٕ حق جنتس گژھنس، چونکہ تتیُک اکھ دۄہ چھُ ییٚتیُک 50,000 ؤری۔ یُس اکھ دۄہ تہِ تتہِ جنتس برونٛٹھ گژھِ، ییٚتِکۍ 50,000 ؤری، یہِ چھنہٕ لۄکٕٹ کتھا کینٛہہ۔ اللہ تعالیٰ دپہِ عالمس، عالم مبارک، نیر، ژےٚ چھُے گۄڈٕ حق سٲری دِوان جنتس گژھنس۔ عالم دپہِ، رۄبا، بہٕ کتہِ بنہٕ ہا عالم اگر نہٕ مالدارو سخاوت کرِ ہے؟ سبحان اللہ۔ وٕچھ، عالم ہاے اتہِ تہِ سخاوت۔ دپٮ۪س، بہٕ کتہِ بنہٕ ہا عالم دیٖن اگر نہٕ مالدارو، یِمو اگر نہٕ مےٚ مدرسہٕ بنیاو، کتاب تھایایکھ، کھٮ۪ن تھایایکھ، وۄستاد تھایاکھ، انتظام تھایاکھ، مےٚ ٲس نہٕ گُنجٲیش یوٗت بوٚڑ عالم دیٖن بننس۔ بہٕ بنیوس تیٚلہِ عالم ییٚلہِ یِمو مےٚ انتظامات تھٲے، تیٚلہِ ہیٚکۍ مےٚ قومس دیٖنٕچ دعوت کٔرِتھ۔ لہذا رۄب دپٮ۪س، وۄنۍ کیٛاہ کرس؟ پروردگار دپٮ۪س، گۄڈٕ گژھن یِم سخاوت کرن وٲلۍ جنتس گژھن، ادٕ گژھٕ بہٕ جنت۔ لہذا اگر تُہۍ چھِو یژھان پننہِ جنتٕچ وتھ آسان بناوٕنۍ، دیٖنی مدرسس بٔرِو لول، انتظامیہٕکۍ افراد آیہِ تۄہہِ نِش، بہٕ پکہٕ 2-5 مِنٹ تۄہہِ کُن برونٛٹھ، بیٚیہِ ہن برونٛٹھ، مگر دِل کھوٗلِو تُہۍ، دِل کھوٗلِو، چندٕ چھِ سارنٕے آسان، تِم چھِ خٲلۍ تہِ آسان۔ ییٚلہِ تُہۍ دِل کھوٗلِو، اگر نہٕ کِہیٖنۍ چندس آسہِ، دِل وول دَپہِ بیٚیِس، مےٚ دِ 10 رۄپیہِ وۄزُم، 100 رۄپیہِ بہٕ ترٛاوٕ ہا وٕنکیٚس یَتھ، پَتہٕ کَرَے بہٕ حوالہٕ ژےٚ۔ یہِ گوٚو دِل کھولُن۔ اللہ تعالیٰ کٔرِنو اجرِ عظیٖم اَمیُک عطا۔ یہِ چھو بٔڑ کٲم۔ بہٕ تھاوٕ اُمید، آز چھُ بٔڑ بارٕ اجتماع ییٚتھَس۔ اللہ تعالیٰ ہاوِ رُت بہار، سٲری کٔرۍزیو اَتھ منٛز شرکت۔ جلد از جلد گژھِ یہِ معیٲری ادارٕ بنُن پُلوٲمِس اندر، انشاءاللہ الرحمن۔ صلی اللہ علیک یا رسول۔ یا حبیب، دَپُس مےٚ کُن کر اکھ نظر، مازاگ چشیم، دکھو دادیو مےٚ چھی پرگٔلۍ کریٖمی۔ صلی اللہ۔ وسلم۔ اَمہِ برونٛہہ کہِ بہٕ کرٕ زٕ ترٛےٚ کتھٕ چھم ضروٗری بیٚیہِ، تِم گٔے یِم کہِ ییٚتٮ۪تھ چھِ کِتابہِ ہنا اکھ، یہِ کٔرِو حٲصِل، یہِ چھِ صوت الاولیاء مکتب پٮ۪ٹھ تۄہہِ واتان۔ مکتبہ صوت الاولیاء یُس چلان چھُ، علماء اہل سنتن ہٕنٛز معیٲری تحریری کِتابہٕ یِم تۄہہِ نِش واتان چھِ، یہِ نِیِو پننٮ۪ن کورٮ۪ن بچین خٲطرٕ خصوٗصی تحفہٕ، حیا اور پردہ۔ یہِ کِتاب تھٲیِو گرن منٛز ضروٗر پننٮ۪ن بچن خٲطرٕ۔ اولادن خٲطرٕ چھِ خاص کِتاب، یِم والدینن نافرمان گٔے، تِم زانن مٲلِس ماجہِ ہٕنٛز نافرمٲنی کوٗتاہ خطرناک چیٖز چھُ۔ شانِ والدین تہٕ بیٚیہِ چھِ یہِ صدائے مدینہ نعتیہ کِتاب بڑٕ اہم اکھ۔ یہِ تہِ کٔرِو حٲصِل، اللہ تعالیٰ کٔرِنو سارنٕے حلِ مُشکِل۔ یتھ جماعتس تہِ کٔرِن رب العالمین کامیٲبی تہٕ کامرٲنی۔ تُہۍ چھا مےٚ کُن متوجہ سٲری؟ تھوڑا یِم بیدار، تِم دِن بیدٲری ہُنٛد تھوڑا ثبوت، سبحان اللہ ونن اکہِ لٹہِ۔ اللہ تعالیٰ کٔرِنو اجر عطا۔ بہٕ اوسُس عرض کران، رب العالمینن بنٲے صحابہ معیارِ ایمان۔ ؤنِو سٲری۔ صحابہ آیہِ بناونہٕ معیارِ، یعنی ییٚمہِ آیہِ یِمو مون تہٕ زون محمد، تمے آیہِ زٲنیُن تہٕ مٲنیُن، تمے آیہِ أنِو ایمان بر ذاتِ محمد رسول اللہ۔ تہٕ سٲری صحابہ چھِ مقبولانِ بارگاہ۔ اوے چھُ اہلِ سنتس سارنٕے صحابن ہُنٛد ادب، احترام تہٕ محبت۔ أکِس کتھِ وضاحت أڑِس منٹس منٛز۔ صحابن یُس پانہٕ ؤنۍ اختلاف گوٚو، اہلِ سنتُک موقف تھٲیِو یاد۔ مےٚ ووٚن باقٕے فتنہٕ وۄتھن باقٕے بے شمار، مگر بہٕ چھُس ادنا اکھ خادم اہلِ سنتُک فکر تۄہہِ تام واتناوان۔ یُس تہِ صحابہ کرامن پانہٕ ؤنۍ مشاجرات گٔے، اختلافات گٔے، کانٛہہ تہِ، یِم کہِ سٲزشن ہٕنٛدۍ وجہ گٔے، تَمِچ سٲزش چھِ واریاہ زیٖٹھ، مختصر وقتس منٛز وننٕچ چھنہٕ وٕنکیٚس گُنجٲیش مےٚ سۄ کینٛہہ۔ لیکن یُس تہِ صحابن پانہٕ ؤنۍ اختلاف گوٚو، تتھ اوس خارجین ہُنٛد اتھٕ منٛزس، ییٚمہِ موٗجوٗب صحابہ پانہٕ ؤنۍ لڑاونہٕ آیہِ۔ مگر 1400 سالہ اہل السنہ والجماعت کا متفقہ فتویٰ اور عقیدہ اور حکم یہی ہے، صحابن درمیان یُس تہِ پانہٕ ؤنۍ اختلاف پیوٚو، اسہِ پزِ نہٕ تتھ منٛز مداخلت کرٕنۍ کینٛہہ۔ یہِ کُن تھٲیزیو توجہ، اسہِ پزِ نہٕ تِمن اختلافاتن منٛز ؤسِتھ فتویٰ بٲزی کرٕنۍ، ہُہ اکھ اوس غلط تہٕ یہِ اکھ اوس غلط، ہُہ اکھ اوس صحیح تہٕ یہِ اکھ اوس خراب، ہُمۍ کوٚر یہِ تہٕ ییٚمۍ کوٚر یہِ۔ اہلِ سنتس کیٛاہ چھُ حکم؟ یہِ چھُس نہٕ بہٕ ونان، یہِ ووٚن غوث پاکن۔ ییٚتہِ چھِوا سٲری قٲدری مُریٖد، یِم آسن قٲدری، دستگیٖری مُریٖد، تۄہہِ چھُو دعویٰ دستگیٖر سُنٛد۔ دستگیٖر لیکھان، تلہ بڑِ ؤنِو، صحابن ہٕنٛدِس اختلافس منٛز، تِم چھا سٲری برحق؟ صحابہٕ سٲری عدلہٕ وٲلۍ۔ صحابن ووٚن میٲنۍ نبیَن، "الصحابہ اصحابی کالنجوم"، میٲنۍ صحابہٕ چھِو تارک۔ میٲنۍ صحابہ چھِو، "بأیہم اقتدیتم فقد اہتدیتم"۔ یِمو منٛز ییٚمہِ سۭتۍ تہِ تُہۍ اقتدا کٔرِو، تُہۍ لٔبِو نجات۔ امہِ کھۄتہٕ کیٛاہ دٔلیٖل گژھِ اَسہِ آسٕنۍ؟ صحابہٕ چھِو سٲری ہدایتٕکۍ تارک۔ تُہۍ ییٚمہِ سٕنٛز تہِ اقتدا کٔرِو، تُہۍ کیٛاہ لٔبِو؟ اہلِ بیتن ہٕنٛدِس محبت کِس آڑس منٛز صحابن بُربل ونُن، یہ رافضیت تو ہو سکتی ہے، یہ سنیت نہیں ہے۔ تھٲیزیو جملہ یاد، ییٚلہِ بہٕ چھُس نہٕ کٲنٛسہِ مخالفت کران کینٛہہ، لیکن یہ سنو، اہلِ بیتن ہٕنٛدِس محبت کِس آڑس منٛز صدیق اکبرس بُربل ونہِ، عائشہ صدیقس بُربل، فاروق اعظمس بُربل، یہ سنیت، اونچا بولیے، یہ سنیت۔ اسہِ کیٛاہ وۄنۍ حکم؟ صحابن تہِ محبت، اہلِ بیت۔ بوٗزتو سٲنۍ نبیَن کیٛاہ فرموو۔ دوٚپُن، صحابہٕ چھِو تارک۔ وٕچھ کِژھ مثال دِژ تٔمۍ۔ سانہِ خٲطرٕ چھِ یِژٕے کٲفی۔ صحابہٕ چھی، مگر اہلِ بیت چھے ناو۔ صحابہٕ دِتۍ مےٚ تارک قرار۔ حدیث پاک۔ اہلِ بیت، عترت یتھ ونان چھِ، عترت۔ عترت گٔے اہلِ بیت رسول، اولادِ رسول۔ یِم دِتۍ مےٚ کیٛاہ قرار؟ ناو، کشتی۔ دۄشوٕنی چھُ پنُن پنُن الگ الگ مقام، الگ الگ مرتب، الگ الگ ضروٗرت یِہٕنٛز۔ چھُ کمہِ آیہِ فرموو حضوٗرو؟ صحابہٕ دِتِکھ قرار، تارکن ہٕنٛز کٲم کیٛاہ؟ گاش دیُن۔ شاباش۔ تارکن ہٕنٛز کٲم کیٛاہ؟ شاباش۔ عترت، اولاد پنٕنۍ دِتِکھ ناو قرار۔ ناوِ ہٕنٛز کٲم کیٛاہ؟ آیہِ تۄہہِ یٲری۔ ہۄتھ پنٕنۍ اہمیت۔ مگر مےٚ دوٚپ، میانہِ نبی زُو ووٚن مےٚ صحابن، اہلِ بیتن تہِ، اہلِ بیت دِتِکھ ناو قرار۔ اتھ چھا بیٚیہِ کُنی ضروٗرت؟ دوٚپُن، صحابہٕ تھٲیِم ناوے تارک، ییٚلہِ اہلِ بیتن ہٕنٛدِ ناوِ کھٔسِو، ییٚلہِ اہلِ بیتن ہٕنٛزِ ناوِ سوار گٔژھِو، یِتھ نہٕ انہِ گٹہِ پکنٕچ کوٗشش کٔرِو، صحابہ کی روشنی میں چلو گے تو تار لگ جائے گا۔ کشتی پار لگ۔ اوے ووٚن اعلیٰ حضرتن، کشتی گژھِ پار۔ فاضل بریلویَن دوٚپ، اوے دوٚپُن، اہل سنت کا ہے بیڑا پار، اصحاب رسول نجم ہیں اور ناو عترت رسول اللہ کی۔ وٕچھ ترجمٲنی کِژھ کٔرمٕژ فاضل بریلوی۔ دوٚپُن، اہل سنتُک بیڑا گژھِ، آ، انشاءاللہ یہِ گژھِ۔ کیٛازِ؟ اصحاب رسول نجم ہیں۔ نجم کم؟ تارک کم؟ نجم گٔے تارک۔ نجم، نجم، عربی پٲٹھۍ۔ نجم کم گٔے؟ اصحاب رسول نجم ہیں۔ نجم کم؟ عترت اور ناو عترت رسول اللہ کی۔ ناو کۄس چھے؟ نبی صٲبٕنۍ۔ گوٚو سوار کھٔسۍ کتھ ناوِ؟ اہلِ بیتن ہٕنٛدِ ناوِ۔ مگر گاشس پٔکۍ زِ صحابن ہٕنٛدِ گاشس۔ نہ چھے ہُمہِ بغٲر تار لگنٕچ گُنجٲیش، نہ چھے ییٚمہِ بغٲر تار لگنٕچ گُنجٲیش۔ سیوٚدُے دَپٮ۪کھ، گاشس گژھِ، تار لگٮ۪کھ نہٕ کینٛہہ۔ ناوِ کھسٮ۪کھ، گاشہِ بغٲر ڈٔلِتھ ہیٚکٮ۪کھ۔ اوے چھِ اہلِ سنتس دۄشوٕنی دامنن تھپھ۔ اوے چھِ أسۍ ونان، دوستدارِ چار یار تابع اولاد علی۔ علی، علی، ؤنِوا سٲری محبت سان۔ وۄنۍ چھِ اہلِ سنتٕچ راز کتہِ چھِ شروع گژھان۔ بندۂ پروردگار ملت حضرت خلیل خاک پائے غوث۔ ؤنِو سٲری، مےٚ کُن چھا سٲری وٕچھان؟ آ، دوستدار تابع اولاد۔ سارنٕے صحابن ہُنٛد ادب کمن؟ اہلِ سنتس۔ کٔرِو الحمدللہ۔ اور سارنٕے اہلِ بیتن سۭتۍ محبت کمن؟ اہلِ سنت والجماعتس۔ قرآن مجیدن کیٛاہ ووٚن یِمن؟ ایمان خٲطرٕ چھُ معیار نبی صٲبٕنۍ صحابہ۔ اور یِمن صحابن منٛز چھُ از بس اکھ منٹ، بہٕ دِمہٕ توجہ، چھُ مےٚ واریاہ سِلبہٕ واریاہ، یِمن چھُ پرُن دعا وغیرہ تہِ باقٕے چیٖز تہِ۔ وعلیکم السلام، جزاکم اللہ خیر۔ رحم بنہِ خدا، رحم کرِ خدا انشاءاللہ، رحم کرِ اللہ تعالیٰ۔ جزاکم اللہ خیر، ماشاء اللہ۔ صلی اللہ علیک یا رسول اللہ۔ یِمن سِلپن کرو سارنٕے أسۍ، کیٛاہ أسۍ یِمن پرو دعا کرو مختصر، لیکن بہٕ کرٕ اختتام۔ تُہۍ چھا سٲری مےٚ کُن توجہ تھٲیِتھ؟ اللہ تعالیٰ ہٲیِن اَسہِ بہار۔ ؤنِو سٲری، یا اللہ، سٲنِس حالس پٮ۪ٹھ کر رحم۔ اور یِمنٕے صحابن منٛز چھُ خلیفہ صوم، ترٛیٚیِم صحابہ، مقبول یار، نبی کریمن ہُنٛد پسندیدٕ یار، سُہ گوٚو فاروق اعظم۔ ؤنِو سٲری، کُس؟ بس، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ شان بیان کریں گے تو سالہا سال چاہیے، لیکن ایک جملہ ضرور سنیے، سارے صحابہ طالب مصطفیٰ، ساروی صحابو ژھونڈ نبی۔ ؤنِو، ؤنِو، ؤنِو۔ ساروی صحابو ژھونڈ، مگر نبیَن ژھونڈ فاروق اعظم۔ ہائے ہائے، مقام دیکھیے کیا ہے۔ ساروی صحابو ژھونڈ کُس؟ دوٚپُن، اَسہِ گوٚژھ نبی میلُن۔ مگر نبیَن تُلۍ دستہِ مبارک، اللهم أعز الإسلام بعمر بن الخطاب۔ خدایا، فاروق اعظم اَنُن دٲخل اسلامس اندر۔ ؤنِو وۄنۍ سٲری، سٲری چھِ طالبِ مصطفیٰ، مگر عمر رضی اللہ عنہ چھُ مطلوبِ مصطفیٰ۔ ساروی صحابو اوٚن ایمان، ساروی۔ مگر ییٚلہِ فاروق اعظمن اوٚن ایمان، آسمان تہٕ زمین پٮ۪ٹھ آیہِ مبارک بٲدی رسول کریمس، اے نبی مبارک چھی، فاروق اعظمن اوٚن ایمان۔ بوٗزِو آیت قرآن مجیدٕچ فاروق اعظم خٲطرٕ خاص۔ ییٚلہِ ایمان اوٚن فاروق اعظم، فرمٲوِس، یا ایھا النبی، اے نبی، حسبک اللہ۔ نقطہٕ دِمو عقیدُک تہِ تہٕ فاروق اعظم سٕنٛز شان تہِ بوٗزِو۔ حسبک اللہ، کٲفی چھُے خدا۔ مےٚ کُن تھٲیوا توجہ؟ کیٛاہ ووٚننس؟ اگر أسۍ کٲنٛسہِ وۄنۍ وَنو، خدا تہٕ نبی چھُے کٲفی، شرکُک فتوا لگہِ أتھی۔ اگر حض أسۍ کٲنٛسہِ وَنو، خدا نبی چھُے کٲفی، دٔستی لگہِ فتوا۔ قرآن بوٗزوا؟ سورہ انفال کھوٗلزیو۔ رب چھُ دپان، یا ایھا النبی، اے، شاباش، بس بہٕ کرٕ اختتام، اے، نہ سٲری ؤنِو، یا ایھا النبی۔ یہِ گوٚو باقین ہُنٛد ترجمہٕ۔ چھُم ضمنی پٮ۪وان یاد، اصلی چھِ وَنان ہۄکھ کَتھ۔ یا ایھا النبی، ساروی کٔر خیانت۔ پٮ۪ٹھ کَنہِ چھُ لیکھِتھ یا ایھا النبی، تَلہٕ کَنہِ چھُ لیکھُکھ یا ایھا النبی۔ اے نبی، یا ہس کوٚرُکھ ترجمہٕ، نبی یس کوٚرُکھ ترجمہٕ۔ یا ہس کوٚرُکھ ترجمہٕ، اے۔ اور عربی پٲٹھۍ وَنو یا، اردو پٲٹھۍ کیٛاہ وَنو؟ اے۔ نبی تہِ چھُ عربی لفظٕے۔ اَتھ تہِ گژھِ آسُن اردو ترجمہٕ۔ اَتھ کوٚرُکھٕے نہٕ۔ اَتھ لیوٚکھُکھ سیوٚدُے اے نبی۔ بہٕ گوس حیران، مےٚ دوٚپ، خدایا، یہِ کیٛاہ دٔلیٖل؟ اَتھ کیٛازِ چھُکھ نہٕ لیوٚکھمُت؟ ییٚلہِ مےٚ فاضلِ بریلی سُنٛد ترجمہٕ پوٚر، مےٚ توٚر فِکرِ، اَتھ کیٛازِ چھُنہٕ یِمو لیوٚکھمُت۔ مےٚ توٚر فِکرِ، اَتھ کیٛازِ چھُنہٕ لیوٚکھمُت۔ اور میلیو جواب۔ دوٚپُکھ، ییٚلہِ نبی، نوٗن با تہٕ لۄکُٹ یا، نبی، پڑھو ڈکشنری، کھولو نبی۔ یۄس تہِ تۄہہِ ڈکشنری عربی ٹُو اردو آسہِ کھولٕنۍ، کھولِو۔ پٮ۪ٹھ کَنہِ لیکھزیو نوٗن با یا نبی، تَلہٕ کَنہِ چھُ تَتھ معنی أکِس جایہِ لیکھِتھ، غیب کی خبر بتانے والا۔ بتاؤ، یِم کتہِ لیکھن ترجمہ؟ ان کو تو لکھنا ہی نہیں ہے۔ یِمن چھِ پَیی، اگر أسۍ نبیَس ترجمہٕ لیوٚکھ، ہمیں سنیوں کی بولی بولنی پڑے گی۔ تو احمد رضا نے حق ادا کر لیا ہے۔ یا ایھا النبی، النبأ گٔے خبر، النبأ معنی گٔے خبر۔ نبیَن یِم خبر دِژ، تِم کیٛاہ چھِ؟ نہ سٲری نے وَننی۔ تٔمۍ کیٛاہ دِژ خبر؟ غٲبٕے یوت۔ اوے گوٚو یا ایھا النبی، اے غیب کی خبر بتانے والے، حسبک اللہ، تیرے لیے اللہ کافی ہے۔ بوٗزوا؟ تیرے لیے۔ بیان بوٗزوا کِنہٕ ترٛاوو أتھی؟ نہ کِنہٕ مطلب بس کرو۔ کیٛازِ أتھۍ منٛز چھُ سورُے۔ یژھان اَمہِ پتہٕ چھُ یِہوٚے چھُ اصلی نۄقطہٕ۔ یا ییٚلہِ فاروق اعظم ایمان انن، اللہ تعالیٰ کرن آیت نازل، یا ایھا النبی، اے غٲبٕچ، حسبک اللہ، کٲفی چھُے ژےٚ۔ خدا ییٚمِس کٲفی، تٔمِس کیٛاہ پرٕ پتہٕ؟ سنو، شرک کے فتوے لگانے والوں، اندھو، آنکھیں بند کر کے فتویٰ لگانے والوں، سنو۔ خدا کرے شفا، شفا کرے رب۔ ییٚتہِ چھُوا مےٚ کُن؟ بوٗزوا کِنہٕ کِہیٖنۍ نہٕ؟ ومن اتبعك من المؤمنين۔ پوٗرٕ تھٲیِو ترجمہٕ یاد۔ بس۔ یا ایھا النبی، اے غٲبٕچ خبر ونن والے، حسبک اللہ، کٲفی چھُے، کٲفی چھُے۔ وۄنۍ کیٛاہ ضروٗرت بیٚیہِ؟ خدایَن وۄنۍ بیٚیہِ ہن۔ و، بیٚیہِ چھُے کٲفی۔ کٲفی چھُے خدا۔ کٲفی چھُے خدا۔ و، واو زبر، AND، and, بیٚیہِ۔ من اتبعك من المؤمنين، ییٚمۍ مومنو منٛز چٲنۍ اتباع کٔر، یعنی فاروق اعظم رضی اللہ عنہ۔ بتاؤ، یہ اللہ شرک سکھا رہا ہے؟ معاذ اللہ۔ خدا چھُنہٕ حض کٲفی؟ خدا چھُنہٕ حض کٲفی؟ دیکھ کس پر تو شرک کا فتویٰ لگا۔ رب پانے ونان نبیس، اکھ چھُسے بہٕ کٲفی، بیٚیہِ چھُے عمر ژےٚ کٲفی۔ اکھ چھُسے بہٕ کٲفی، بیٚیہِ چھُے۔ تو پتہ چلا، اگر کٲنٛسہِ ونو خدا تہٕ نبی چھُے کٲفی، یہ شرک نہیں ہے، خدا کی سنت ہے۔ خدا چھُے کٲفی، بیٚیہِ چھُے مومن ژےٚ کٲفی۔ کٲفی کٕم گٔے؟ یِم ژےٚ مدد کرنے۔ کٲفی کُس گوٚو؟ یُس ژےٚ حفاظت کری۔ کٲفی کُس گوٚو؟ یُس ژےٚ نصرت کری۔ کٲفی گوٚو سُہ یُس ژےٚ ضروٗرت لگی۔ اے عمر، رب چھُ، اے نبی، رب چھُے کٲفی، بیٚیہِ چھُے فاروق من المؤمنین۔ ییٚلہِ فاروق اعظمن وۄنۍ ایمان اوٚن، وۄنۍ کیٛاہ گوٚو؟ اَمہِ سۭتۍ بٔڑ دولت میلے یہِ۔ اوٚتانٮ۪تھ ٲسۍ 40 یا 50 مُسلمان بنیمٕتۍ، کھٔٹۍ کھٔٹۍ ٲسۍ نماز پران۔ ییٚلہِ فاروق اعظم آو، مومن بنیو۔ آیا تھا سر لینے، دیا سر قدموں میں۔ آیا تھا انعام حاصل کرنے کے لیے، نبی پاک کا سر لینے آیا تھا، لیکن خود سر دے کے قدموں پہ قربان گیا ہے۔ کا سر اٹھایا، چہرے نبی کو دیکھنے لگا۔ اے نبی، هل انت حق؟ تُہۍ چھِوا پٔزۍ؟ نعم۔ هل اللہ حق؟ کیٛاہ خدا چھا پوٚز؟ نعم۔ هل القرآن حق؟ آ، قرآن بھی حق۔ دپان ترٛیٚیہِ لٹہِ دوٚپ نبیَن، آ، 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 عمر، حق، حق، حق۔ عمر دپان، میانہِ محبوبہٕ، ناراض مہ گژھ۔ بہٕ چھُس یژھان پننِس ایمانس اطمینان دیُن۔ ییٚلہِ یہِ سورُے حق، تیٚلہِ گژھِ نہٕ وۄنۍ عمر سٕنٛدِس ایمانس تہٕ غیرتس یہِ برداشت، میون نبی سردار پرِ أنٛدرٕ کنہِ نماز۔ میرے نبی نکل جا آگے، عمر تلوار اٹھا کے دیکھ لے گا میرے نبی کو خانہ کعبہ کے صحن میں نماز پڑھنے سے کون روک سکتا ہے؟ فاروق اعظم دپان، فاروق اعظم دپان، یہِ فاروق اعظم دپان، یُس یہِ حضوٗرن یہِ ترٛیٚیہِ لٹہِ مےٚ ووٚن پتہٕ لاسٹس، آ، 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 عمر، حق، حق، حق۔ دپان، یہِ گوٚو مےٚ بڑٕ تکلیف۔ مےٚ دوٚپ، نبی گوٚو مےٚ ناراض۔ دپان، پتہٕ اوسُس بہٕ عمرِ اتھ لمحہ خٲطرٕ غلام کران آزاد، نبی گوٚژھُم نہٕ ناراض روزُن کینٛہہ۔ اللہ اکبر۔ بہرحال، وقتٕے چھُم نہٕ اجازت۔ أسۍ چھِ عاشق، از چھِ حٲج صٲب مدیٖنس منٛز، رب العالمین سارنٕے تۄہہِ تہِ۔ شانہٕ وول عمر، عدل، گوٚبرا اکھ منٹ لگس۔ عدل وول عمر، یوٚتھ عدل تہٕ انصاف، یوٚتھ عدل تہٕ انصاف۔ ییٚمۍ فاروق اعظمس تُل خاے حضرت، زلزل حض گوٚو زلزل۔ فاروق اعظمن تُل دٔچھُن پایہِ مبارک، یہِ لویُن زمیٖنس۔ دوٚپنس، زمیٖن زلزل کیٛازِ چھُے گژھان؟ فاروق اعظم چھُنہ ژےٚ پٮ۪ٹھ عدل کران کینٛہہ؟ دپان، أتھۍ سۭتۍ ٹھٔہریو زلزل۔ صحابی آیہِ، دوٚپُکھ، عمر، عدل چھُنہٕ گژھان کینٛہہ۔ دوٚپٮ۪س، کیٛازِ؟ دوٚپٮ۪س، راتھ یِم کپُر اَسہِ مالہِ غنیمت منٛز آو، اَسہِ درٛاے نہٕ ییٖژ زیچھِ قمیٖض تَتھ کٲنٛسے۔ ژےٚ کیٛازِ درٛایی ییٖژاہ زیٖٹھ قمیٖض؟ تُہۍ وٕچھِو دور کیٛاہ اوس۔ رعایا ٲس بادشاہ برونٛہہ کنہِ سوال کران۔ مگر بادشاہ تہِ کیُتھ تقوا وول اوس، یہِ تہِ اوس نہٕ یِمن دباوان کینٛہہ۔ دوٚپنکھ، کیٛاہ وجہ؟ دوٚپیس، اَسہِ درٛاے نہٕ، یُس زن راتھ آو دِنہٕ اَسہِ مالہِ غنیمت، اَسہِ درٛاے نہٕ ییٖژاہ زیٖٹھ قمیٖض کینٛہہ۔ ژےٚ کِتھ پٲٹھۍ درٛایی کُنسٕے زٔنِس؟ اکھ چھُے ژےٚ قد تہِ دراز، بیٚیہِ درٛایی ییٖژاہ زیٖٹھ قمیٖض ژےٚ تَتھ، تہٕ اَمیُک مطلب گوٚو ژےٚ چھُتھ ڈبل روٚٹمُت۔ فاروق اعظمن دوٚپُکھ، اَمیُک ثواب دی نہٕ عمر کینٛہہ، اس کا بیٹا عبداللہ خود دے گا۔ عبداللہ دوٚپُکھ، عبداللہ بن عمر، مول چون چھُے ونان جواب دِ۔ دوٚپنکھ، فاروق اعظمن ہیژاے پننِس حصس قمیٖض بناوٕنۍ، أمِس گٔیہِ ژھوٚٹ۔ میں نے اپنا حصہ بھی دے کے پوری قمیض بنوا ڈالی ہے۔ فاروق اعظم سُنٛد تقوا۔ اکہِ دۄہ ووٚنُن بیت المال کِس خزٲنچیَس، دوٚپنس، مےٚ چھُ رٮ۪تُک ہدیہِ نذران یُس مےٚ تۄہہِ دِوان، اکہِ رٮ۪تُک گوٚژھُم برونٛٹھٕے پہن، عملہِ مجبوٗری پیٚیَم۔ خزٲنچی تہِ کیُتھ اوس، دوٚپنس، عمر، مےٚ دِ لیکھِتھ، ژٕ روزکھ نٔیِس رٮ۪تس تام زِندٕ، بہٕ دِمے اکہِ رٮ۪تُک ایڈوانس تنخواہ۔ خدایا، کیا تقویٰ، کیا تقویٰ۔ اور آج ہم کیا ہڑپ کر رہے ہیں، وہ ہم سب جان رہے ہیں۔ آج ہم کتنا ہڑپ کر کے مٹی کے نیچے چلے جاتے ہیں، لوگوں کا خون چوس چوس کے قرض کے اوپر دبے ہوئے ہیں، لوگوں کے حقوق کھا کھا کے ہم موٹے ہو کر کے قبروں میں چلے جا رہے ہیں۔ ہمیں قبر کا ڈر نہیں، حساب و کتاب کا خوف نہیں۔ اور یہ عمر جس کے لیے میرے نبی نے جنت کی بشارت سنا دی ہے۔ یُس عمر قرآنٕچ آیت بوزان، غش یِوان، پتہٕ تُلان کاغذ، پتہٕ تُلان کٕجہِ پیوٗنت اتھس کٮ۪تھ، دپان، واے، لم ولدتنی امی۔ دپان، خدایا، بہٕ کیٛازِ زایوسٕے ماجہِ؟ کاش بہٕ یہِ کاسہٕ کرٛٔٹ آسہٕ ہا، مےٚ آسہِ ہا نہٕ قبرِ منٛز حسابے۔ یہ تھے عمر۔ دوٚپُس، خزانچی، مےٚ دِ لیکھِتھ، ژٕ آسکھا نَیہِ رٮ۪تہٕ زِندٕ؟ دوٚپُن، لولاک لہلک عمر، اگر نہٕ خزانچیَن مےٚ ہٮ۪س دِژیو، بہٕ گٔیاس ہلاک۔ یہ عمر کا تقویٰ۔ بس، دوٚپُن، دعا منٛگُن لاسٹس، منٛگِو وۄنۍ تُہۍ تہِ تہٕ بہٕ کرٕ اختتام۔ دعا بوٗزِو وۄنۍ فاروق اعظم سُنٛد عشقُک محبتُک دعا۔ بخاری منٛز دوٚپُن، اللہم ارزقنی شہادۃ فی سبیلک۔ خدایا، مےٚ دِ موت شہادتُک، مےٚ دِ موت، ییٚلہِ بہٕ گژھے دُنیا، بہٕ گژھٕ شہیٖد گژھُن۔ مگر وامتنی فی بلد حبیبک، مگر رۄبا، ییٚلہِ تہِ بہٕ مَرٕ، بہٕ گژھٕ چٲنِس نبی سٕنٛدِس شہرس منٛزٕے مَرُن۔ حاجیو، شہنشاہ کا روضہ دیکھو، ارے کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ دیکھو۔ وٕچھ تو وۄنۍ فاروق اعظمس اہلِ بیتن کوٗتاہ تعلق اوس۔ مےٚ ووٚن نا، اتھ آیہِ دراڑ کرنہٕ سٲیسہِ تحت۔ أڑۍ بنٲیِکھ اہلِ بیتن ہٕنٛدۍ دُشمن، أڑۍ بنٲیِکھ صحابن ہٕنٛدۍ دُشمن۔ مگر اہلِ سنت نہ چھِ یہِ صحابن ہُنٛد دُشمن۔ تلو بڑِ ؤنِو الحمدللہ۔ نہ کرِ یہِ صحابن مخالفت، نہ کرِ یہِ اہلِ بیتن مخالفت۔ یِہوٚے شان چھِ اہلِ سنت۔ فاروق اعظم سُنٛد نیٚچوٗ گِنٛدان امام حسنس سۭتۍ۔ اتہِ لوٚگ دکہٕ۔ دوٚپُس امام حسینن، نیرو ہیو، ژٕ ہا چھُکھ میٲنِس بٕڈِ بب سُنٛد غلام سُنٛد نیٚچوٗ۔ ییٚتہِ چھِوا سٲری ہُشارٕے؟ فاروق اعظم سٕنٛدِس نیٚچوِس تہٕ امام حسینس گوٚو پانہٕ ؤنۍ دکہٕ۔ دوٚپُس امام حسین، یہِ اوس لۄکٹُے، دوٚپُن، نیرو ہیو، ژٕ ہا چھُکھ میٲنِس بٕڈِ بب سٕنٛدِس غلام سُنٛد نیٚچوٗ، یعنی فاروق اعظم سُنٛد، تٔمۍ سٕنٛدِس غلام سُنٛد۔ ہُہ گوٚو گرٕ، ہُہ گوٚو گرٕ۔ أمۍ ووٚن مٲلِس فاروق اعظمس، دوٚپُن، میانہِ امیٖرٕ، ژٕ چھُکھ امیر المومنین۔ امام حسینن ووٚن یِتھ پٲٹھۍ، فاروق اعظمس ژٔج ودان کرٛٮ۪کھ نیٖرِتھ۔ دوٚپنس، یہِ ووٚنا امام حسینن؟ عبداللہ بن عمر گوٚو حیران، دوٚپُن، آ میانہِ بابا، أمے ووٚن۔ دوٚپُن، ژٕ چھُکھ تٔمۍ سُنٛد نیٚچوٗ، یُس میٲنِس مٲلۍ سُنٛد، بٕڈِ بب سُنٛد غلام اوسُے۔ ژوٚل بچس نیٖرِتھ، بچپن حرکتہ، کیٛاہ اوس معاملہٕ اتھ منٛز، کیٛاہ اوس رازا، مگر راز تہِ ننیو پانے۔ فاروق اعظمن دیُت پننِس فرزندس کاغذ تہٕ قلم، دوٚپنس، گوٚبرا، یِتھ پٲٹھۍ نا چلی نہٕ یہِ کینٛہہ۔ حسین رضی اللہ عنہ اوس دپ، میون نبی صٲبُن غلام عمر مول چھُے ونان، یُس یہِ جملہٕ ووٚنُتھ، یہِ دِ مےٚ لیکھِتھ۔ یہِ دِ مےٚ لیکھِتھ۔ یہِ اوٚنُن لیکھِتھ۔ فاروق اعظم سٕنٛدۍ نیٚچوۍ، بچپن أمِس تہِ، أمۍ اوٚن لیکھِتھ۔ مٲلِس دوٚپُن، دپ بابا، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ دوٚپنس، ژےٚ چھے نا پتہ، از تام ٲس مےٚ پریشٲنی، قیامتٕکۍ دۄہ اگر بہٕ نبیَس دپہٕ بہٕ چھُس چون، خبر تٔمۍ زن دوٚپُن بہٕ چھُسے، بہٕ مانتھ نہٕ۔ وۄنۍ دِژ مےٚ حسینن سند۔ ہاے، ہاے، ہاے۔ وۄنۍ دِژ مےٚ امام حسینن سند۔ وۄنۍ نِمہٕ بہٕ یِہوٚے سند رسول کریٖمس نِش۔ مےٚ حض چھُ یہِ لیکھِتھ دیُتمُت چٲنۍ نواسن امام حسینن، بہٕ چھُس غلام محمد رسول اللہ۔ لہذا یہِ اوس صحابن پانہٕ ؤنۍ ادب، یہِ اوس صحابن پانہٕ ؤنۍ احترام، یہِ اوس صحابن پانہٕ ؤنۍ اہلِ بیتن سۭتۍ لول تہٕ محبت۔ ییٚلہِ اہلِ بیت ٲسۍ اکہِ دۄہ حسن تہٕ حسین نبیَس دوشے مبارکن پٮ۪ٹھ، اورٕ پوٚک فاروق اعظم، دوٚپُن، نعم المرکب، دوٚپُن، اے حسن تہٕ حسین، کِژھ رٕژ سوٲریا چھو۔ سوٲرۍ کۄس ٲسٕکھ؟ رسول کریم۔ سوٲرۍ کۄس؟ رسولنا رحمت۔ سوار کُس؟ امام حسن تہٕ امام۔ فاروق اعظمن ونے پنٕنۍ کِنۍ نبیَس تعریف۔ دپیانس، نعم المرکب، واہ، واہ، واہ۔ خۄش گوٚو عمر۔ دوٚپُن، واہ، کیٛاہ سوٲریا چھے، کیٛاہ سوٲریا چھو حسن تہٕ حسین۔ میٲنۍ نبی دوٚپُس، نا، نا، عمر، یِم وَن نعم المرکب، بلکہِ دپ نعم الراکب، سوار کِتھ رٕتۍ چھِ۔ سوار کِتھ رٕتۍ چھِ۔ بہرحال، بہٕ کرٕ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، اَمہِ فتنہٕ نِش بچٲیِو پنُن پان۔ صحابن کٔرِو ادب محبت، اول سے لے کے آخر تک اہلِ بیتن سۭتۍ روٗزِو وابستہٕ، صحابن تہٕ اہلِ بیتن سۭتۍ روٗزِو وابستہٕ۔ والذین آمنوا والذین معہ، محمد چھُ خداے سُنٛد رسول، والذین معہ، یِم أمِس سۭتۍ وابستہٕ آسن، چاہے صحابہ چھا، اہلِ بیت چھا، صبح قیامتس تام تٔمۍ سٕنٛدۍ وفادار چھا۔ اشداء علی الکفار، یِم چھِ دشمنانِ دیٖنن مُخٲلِف بڑٕ مضبوٗط آسان، مگر رحماء بینہم، پانہٕ ؤنۍ چھِ یِم رحم دل آسان۔ اور تراہم، وۄنۍ بوٗزِو عام پیغام سارنٕے خٲطرٕ، یِم پننٮ۪ن پانن عاشقِ رسولن ہٕنٛدۍ دعویٰ کرن، نماز پرن نہٕ کینٛہہ، تقویٰ شعار آسن نہٕ کینٛہہ، حلال خور آسن نہٕ کینٛہہ، حرام خوری پتہٕ آسن لٔگِتھ، تِم بوزن، یِمن نمازن سستی گژھان چھِ، رب دپان یِہُنٛد صفت تراہم، اے نبی، ژٕ وٕچھکھ یِم چٲنۍ وفادار۔ تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا۔ یِم چھِنہٕ بے نمٲزۍ آسان، یِم آسن دۄہس جنگن منٛز تہِ، کامہِ منٛز تہِ، مگر ژٕ چھُکھ یِم راتن تہٕ دۄہن وٕچھان سجدن منٛز، قیامن منٛز، يبتغون فضلا من الله ورضوانا۔ یِم چھِ ژھانڈان خدایہِ سُنٛد فضل تہٕ خدایہِ سُنٛد رضا، ذاتِ پاکہِ حضرت۔ اللہ تعالیٰ دِیِن اَسہِ تہِ توفیق، کامل غلام بنٲیِن، رسول کریمن ہٕنٛدۍ وفادار بنٲیِن اَسہِ، تٔتھۍ نقشِ قدمس پٮ۪ٹھ تھٲیِن اَسہِ قٲیِم تہٕ دٲیِم۔ اللہ تعالیٰ ہٲینو تۄہہِ تہِ بیٚیہِ بہار، یتھ جماعتس کٔرِن نارس گُلزار۔ خدایا سانٮ۪ن گۄنہن کر مغفرت۔ بیمار چھِ واریاہ حضرات، ییٚتہِ چھِ سِلپن ہٕنٛدۍ انبار آمٕتۍ، سارے سِلپہٕ پرنہِ چھِ دُشوار وٕنکیٚس۔ البتہ من جملہٕ کرو أسۍ تمام بیمارن دعا۔ ییٚتہِ چھِ روزگار خٲطرٕ آمٕژ یہِ سِلپ۔